حظ پیٚیَس ییٚکیٛاہ ییٚتٮ۪ن ٹاس کٔرِتھ ماہر ماشَن حظ دیُت مےٚ دول مےٚ حظ کوٚر یِمَن ژور پانٛژھِ لَٹہِ یہِ تہٕ گژھ مےٚ گٔے دہ وُہ دۄہ یِمَن تہٕ گژھان آز پَگاہ یِمو حظ دِژ مےٚ دھمکی بہٕ حظ پیٚیَس بہٕ حظ تُجِس یِمو کَنٮ۪ن وٕنۍکٮ۪ن زَنان مٔنڈِو ییٚتٮ۪ن بہٕ حظ گٔیَس وۄنۍ مجبوٗر میٖڈیاہَس کھَسنا سانہِ خٲطرٕ چھُنہ اِنصاف کِہیٖنۍ یہِ چھا غریٖبَس خٲطرٕ ظُلُم تیٚلہِ بَچہِ نہ ییٚتہِ أمیٖرٕے یوت یِم حظ دَپان کَس تانۍ ژٕے بَر فارم ژٕے لاگ ہوتھ مےٚ حظ گٔے زٕ رٮ۪تھ کٲم کَران اقبال ہے آپ سب کا آواز برصغیٖر میں میں سید عشرت نذیٖر نظریٖن اکرام آپ سبھی جانتے ہی ہیں کہِ سرکار کی جانب سے آیا کے پوسٹز نکالے جاتے ہیں جس میں یہ کہا جاتا ہے کہ جتنے بھی گاؤں دیہات میں سکولز ہیں وہاں پہ ایک ایک آیا کو انگیج کیا جائے اس کے لیے سب سے ضروری سرکار نے جو دیکھا تھا وہ یہ تھا کہ جو وہاں پہ ایڈجسٹ کی جائے گی سب سے پہلی پرائیورٹی جو ہے وہ ایک یتیم کو دی جائے اس کے بعد جو ہے ایک غریب کو دیکھا جائے جو اس گاؤں کا رہنے والا ہو بات دراصل یہ ہے جو یہ آیاز انگیج کیے گئے ہیں ان کا جو کام ہے وہ ہے بچوں کی دیکھ بھال کرنا بچوں کو باتھ روم لے جانا ان کو کھانا کھلانا ایج میٹر کرتی ہے تو اس حوالے سے جتنی بھی آیا انگیج ہوئی تھی وہ باضابطہ طور پہ اس وقت اپنے اپنے سکولوں میں کام کر رہی ہے ہمارے ساتھ فردوسہ اختر ایک آیا ہے جو کہ اسورہ سکول میں کام کر رہی تھی لیکن اچانک سے جو ہے سکول انتظامیہ کی جانب سے ان کو ایک لیٹر تھمائی جاتی ہے جس میں یہ لکھا گیا ہے کہ آپ آج سے گھر پہ بیٹھے آپ یہ جو ہے آپ یہاں سے ڈس انگیج ہو چکی ہیں یہ آرڈر نکالنے والے کون ہیں کہاں سے آیا ہے یہ آرڈر فی الحال فردوسہ اختر ہمارے ساتھ بات کرنے کے لیے موجود ہیں بے حد پریشانی کی حالت میں اس وقت یہاں پہ ہیں سکولی بچے اس کے ساتھ موجود ہیں اگر ان کے گھر کی بات کی جائے تو بڑے غریب گھرانے سے تعلق رکھتی ہیں اور اس کے ساتھ ساتھ یہ جو ان کا بیٹا ہے یہ نابینا آنکھوں کی روشنی سے بھی محروم ہے مزید ہم فردوس اختر سے ہی جاننے کی کوشش کریں گے تُہۍ ؤنِو کَتہِ چھُو تُہۍ روزان تہٕ کیٛاہ مسلہٕ بہٕ حظ روزان اَسوَڑ مےٚ حظ اَسوَڑ چھَس روزان مےٚ حظ وۄنۍ مان ژٕ زٕ رٮ۪تھ کَران ہُہ کٲم آیا کٲم بہٕ حظ ٲسٕس یِمَن شُرٮ۪ن مان ژٕ یِم حظ آیہِ مےٚ راتھ اوس آتھوار اوس راتھ تہِ آیَم گَرٕ دوٚپُم اَسہِ پَرناو اَنہِ کِتابہِ کیٛاہ حظ مےٚ سُہ ویٖڈیو تہِ موٗجوٗدٕے پَرنٲیِم تٔتھٕے گَرے میڈَم ژٕ کیٛازِ نہٕ سکوٗل یِوان مےٚ پوٚتُس مےٚ دوٚپ سَرو یہِ ہَسا یہِ گَرے بیٚہہ تہٕ مان ژٕ ہُہ نہ نہ ژٕ یہِ أسۍ گژھو نہٕ سکوٗلٕے ییٚلہِ نہٕ ژٕ آسٮ۪کھ أسۍ پَرو نہٕ تیٚلہِ یہِ ہَسا یہِ کیٚنٛہہ زٕ ماجہِ حظ ترٛےٚ ماجہِ حظ چھِ شُرٮ۪ن یِمَن سۭتۍ بہٕ یَنہٕ پٮ۪ٹھ تور حظ گٔیَس تَنہٕ پٮ۪ٹھ نہ حظ آیہِ تِمَن ماجہِ سۭتۍ کیٚنٛہہ تَنہٕ پٮ۪ٹھ حظ چھِ تِم مےٚ نِش بیٚہوان میڈَم اَسہِ سۭتۍ مےٚ بہٕ حظ ٲسٕس تِمَن برابر گژھان گَرٕ تانۍ سۭتۍ صُبحن تہِ ٲسَکھ تورٕ پانَس سۭتۍ اَنان بَتہٕ کھٮ۪وان مان ژٕ پِشاب کَرنہِ نِوان تورٕ اَنان باتھ روٗمَس منٛز بُتھ وُتھ گِنٛدناوان اَصٕل پٲٹھۍ سۄ تَمام آیا حظ چھِ کٲم کَران تِمَن نہ حظ چھِ کاکَد تہِ برابر شیمہِ پَش چھِ پوٗنٛژمہِ پَش چھِ مےٚ حظ اوٚن یِمو تَمہِ ساتہٕ تہِ ییٚمہِ ساتہٕ حظ یہِ آرڈَر درٛاو تَمہِ ساتہٕ تہِ مُصیٖبت آز تہِ حظ بہٕ حظ پیٚیَس ییٚکیٛاہ ییٚتٮ۪ن ٹاس کٔرِتھ ماہر ماشَن حظ دیُت مےٚ دول مےٚ حظ کوٚر یِمَن ژور پانٛژھِ لَٹہِ یہِ تہٕ گژھ مےٚ گٔے دہ وُہ دۄہ یِمَن تہٕ گژھان آز پَگاہ یِمو حظ دِژ مےٚ دھمکی بہٕ حظ پیٚیَس بہٕ حظ تُجِس یِمو کَنٮ۪ن وٕنۍکٮ۪ن زَنان مٔنڈِو ییٚتٮ۪ن بہٕ حظ گٔیَس وۄنۍ مجبوٗر میٖڈیاہَس کھَسنا سانہِ خٲطرٕ چھُنہ اِنصاف کِہیٖنۍ یہِ چھا غریٖبَس خٲطرٕ ظُلُم تیٚلہِ بَچہِ نہ ییٚتہِ أمیٖرٕے یوت یِم حظ دَپان کَس تانۍ ژٕے بَر فارم ژٕے لاگ ہوتھ مےٚ حظ گٔے زٕ رٮ۪تھ کٲم کَران مےٚ فٔسٹ مٔیی حظ کٔر مےٚ آن لاین ہُہ مان ژٕ حٲضِری کٔر مےٚ آن لاین پَتہٕ آو ماشٹر کالہٕ پَتہٕ گٔر ہے ییٚمہِ بیٚیِس ماشٹرَس دوٚپُن ژٕ دِس مےٚ پوٚتُس یہِ کیٛاہ چھِ مےٚ دِیِو آرجِنَل دوٚپُن آرجِنَل نہٕ کیٚنٛہہ مےٚ پوٚتُس بہٕ ہَو تیٚلہِ یِہوٚے ہُتہِ دَفتَر دوٚپُن یہِ کاکُد تھاو ژٕ کھٔٹِتھ یہِ چھُے نہٕ ژےٚ تَتہِ تھاونٕے تہٕ یہِ ہَسا یہِ ژٕ تھاو یہِ کھٔٹِتھ ییٚلہِ ژےٚ تِم دَپنے وَلہٕ تہٕ مہ حظ سُہ حظ آو ییٚمِس سکوٗل پٮ۪ٹھ مِڈَل سکوٗل پٮ۪ٹھ یِم حظ ٲسۍ تَتہِ ماشٹر کَران فون یہِ تِمَن تِم ماشٹر کَران یِمَن ماشٹرَن فون یِم ماشٹر کَران تِمَن أسۍ نَسا دِمہوسٕے أسۍ کیٛاہ دِمہوس أسۍ ہاوہوس نہٕ کِہیٖنۍ اَتھٕے ہُنٛد سا بَدَل یہِ حظ چھُ کٔمِس تام مےٚ ؤنۍتو تۄہہِ کٔمۍ سُنٛد حق چھُ اگر مےٚ زٕ رٮ۪تھ وٲتۍ کٲم کَران ژور رٮ۪تھ یا پانٛژھ رٮ۪تھ گٔے فارمَس زٕ رٮ۪تھ وٲتۍ کٔمۍ سُنٛد حق چھُ تیٚلہِ چھُنہ اَسہِ بِہُنٕے ییٚتہِ چھُنہ تیٚلہِ بیٚہنہ یِمَے یوت بٔڑۍ بٔڑۍ مۄہنی یوت ییٚتہِ اٮ۪نگیج کٔمۍ کٔرِو تُہۍ بہٕ حظ مےٚ حظ اوٚن ہٮ۪ڈ مےٚ حظ یِمو حظ دوٚپ یہِ حظ یہِ آو زوٗنَل مگر زوٗنَل آفسہِ پٮ۪ٹھ آو نہٕ یہِ آو ییٚمِس سکوٗل پٮ۪ٹھ سوٗز تٔمۍ مےٚ دَپیٛاو تٔمِس بہٕ ہاو یہِ تٔمۍ دیُت نہٕ مےٚ پوٚتُس بہٕ حظ ہُہ تہِ دَفتَر پٮ۪ٹھ تٔمۍ دوٚپ نہ یہِ تھاو ژٕ ہُہ کھٔٹِتھ مےٚ پوٚتُس تیٚلہِ دِ آرجِنَل اَکھ دوٚپُن آرجِنَل دِمَے نہٕ بہٕ کیٚنٛہہ تہٕ ژےٚ ژٕ یِکھ بیٚیہِ واپَس مگر ہُہ
गोड कर गोड अन क्या तम बह फिर वे दफ्तर यह आज वे लगातार अकूलस मसवड़ किस सकूलस मे वस क्या टीचर वन तुम कम टीचर यमेंकूल मनाज दिस मे हे रिकार्ड हम सकूल टीचर करा ये सकूल फोन दपान इन महज दीवे यु रिकार्ड ये मान ऐसे कत फिर नाव अमिस ना फरीदा यहाँ आपरा सही बह गयस वे मजबूर बे पेस अटे अगर ना मे मुलाजमत दिन मान अतन थन बे बहस खुदकशी पे हो मजबूर बहस जहा खस पे मजबूर बहुत हो तो ये हमारे साथ फिरदौसा अख्तर बात कर रही थी। मारिस से ये असवरा स्कूल में काम कर रहे हैं, लगातार इसको 2 महीने हो चुके हैं काम करते हुए। अचानक से हाई स्कूल कनेलवन से इनको एक ऑर्डर इजरा किया जाता है। हम ऑर्डर भी नहीं कह सकते हैं क्योंकि इनका कहना है कि वो किसी जरियो ऑफिस से नहीं आया है बल्कि उस्तादों की मनमानी पे जो है इसको डिसएंगेज करके किसी और को लगाने की साजिश की जा रही है। पहले से हम जरियो बिजवारा से भी बात करने की कोशिश करेंगे, उसके साथ साथ हम जिला इंतजामिया से ये दरख्वास्त करते हैं कि इन गरीबों को जो है इंसाफ मिलना चाहिए। आप देख रहे हैं कि किस कदर ये परेशान है। इन्होंने कहा कि अगर मेरे साथ इंसाफ ना हुआ तो मैं अपनी जान भी ले सकती हूँ। आखिर क्यों गरीबों पे ही ये जुल्म हो रहा है और कौन ये मनमानी कर रहा है? इस मामले को जो है बड़ी संजीदगी के साथ देखा जाए और इन गरीबों को जो है इंसाफ मिलना चाहिए। फिलहाल आप बने रहे इस रिपोर्ट के साथ। मुझे दे इजाजत, अल्लाह हाफिज।